الحمدللہ، سُہ نمازِ ہُنٛد وقت۔ رحمت للعالمین صلی اللہ علیہ وآلہ وسلم ہوو اَسہِ یہِ کوٗر کس چھِ ونان تہٕ ہمسر کس چھِ ونان۔ فرمووُن، "الفاطمة بضعة مني یا بضعة مني۔" فاطمہ چھِ میون لختۂ جگر، میون ٹُکرٕ۔ حالانکہ اتھ ٹُکرس چھِ مختلف تفسیٖر آمٕتۍ۔ فاطمہ چھا بدنُک ٹُکرٕ؟ فاطمہ چھا رسالتُک ٹُکرٕ؟ فاطمہ چھا نبوتُک ٹُکرٕ؟ فاطمہ چھا امامتُک ٹُکرٕ؟ فاطمہ چھا عصمتُک ٹُکرٕ؟ کمیُک ٹُکرٕ چھِ؟ کیازِ پیغمبرن ووٚن مطلقاً، "الفاطمة بضعة مني یا بضعة مني۔" فاطمہ چھِ میون ٹُکرٕ۔ اگر پیغمبر چھُ رسول صلی اللہ علیہ وآلہ وسلم، زہرا چھِ رسالت۔ اگر پیغمبر چھُ معصوم، زہرا چھِ معصومیتُک ٹُکرٕ۔ اگر پیغمبر چھُ امام، زہرا چھِ امامتُک ٹُکرٕ۔ اگر پیغمبر چھُ نبی، زہرا تہِ چھِ نبوتُک ٹُکرٕ۔ اگر پیغمبر چھُ رسول، جناب زہرا تہِ چھِ رسالت۔ گوٚو یِم سٲری مرتبہٕ چھِ جناب فاطمہ زہرا سلام اللہ نظرِ گژھان۔ زہرا چھَنہٕ عام۔ پیغمبر چھُ اکرام ہیٚچھناوان۔ ییٚمہِ ساتہٕ جناب فاطمہ زہرا سلام اللہ علیہا بابس نِش ٲس یِوان، پیغمبر سُنٛد سورُے وجوٗد اوس تھوٚد وۄتھان کسٕنٛدِ باپتھ؟ جناب فاطمہ زہرا۔ صلوات۔ حالانکہ مثال، اگر کانٛہہ وۄستاد چھُ اورٕ یِوان، کانٛہہ طٲلب علم آسہِ مجلس منٛز، ییٚلہِ وۄستاد تٔمۍ سُنٛد چھُ یِوان، یہِ طٲلب علم چھُ فوراً تھوٚد وۄتھان۔ گوٚو، ییٚمہِ ساتہٕ أمِس، یہِ چھُ پننِس وۄستادس اکرام کران۔ اگر أمِس وۄستاد سُنٛد وۄستاد یی، میون وۄستاد تہِ، یہِ تہِ چھُ پننِس وۄستادس بہٕ ہٮ۪تھ تھوٚد وۄتھان۔ اگر تُہۍ اَسہِ اکرام چھِو کران، تُہۍ چھِو سانہِ باپتھ تھوٚد وۄتھان، أسۍ ییٚلہِ بہٕ وۄتھٕ تھوٚد، میون وۄستاد وۄتھِ تھوٚد، وۄستاد سُنٛد وۄستاد، تُہۍ سٲری تہِ چھِو وۄتھان۔ وۄنۍ کٔرِو تُہۍ خیال، اگر وقتُک امام زمان علیہ الصلوۃ والسلام یی، اصلاً تمام مراجع وۄتھن تھوٚد تہٕ لُکن ہٕنٛز چھنہٕ۔ وۄنۍ ییٚمہِ ساتہٕ پانہٕ وقتُک پیغمبر یی، محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اصل امام زمان تہِ وۄتھِ تھوٚد۔ ییٚلہِ امام زمان وۄتھِ تھوٚد، مرجع تہٕ لوٗکھ وۄتھن۔ یہِ گژھِ نہ وٕچھُن۔ اگر رحمت للعالمین چھُ تمامن پیغمبرن ہُنٛد سردار، ییٚلہِ پیغمبر وٲرِد گژھِ محشرس منٛز، تمام پیغمبر وۄتھن، اُمتن ہٕنٛز چھنہٕ کتھ۔ تُہۍ کٔرِو وۄتھن۔ وۄنۍ ییٚمہِ ساتہٕ جناب فاطمہ زہرا چھِ وٲرِد گژھان، رحمت للعالمین چھُ سورُے کائنات ہٮ۪تھ تھوٚد وۄتھان جناب زہرا سٕنٛدِ مقام۔ اللهم صل على محمد وآل محمد۔ تُہۍ کٔرِو انداز، یہِ کۄس فاطمہ زہرا سلام، یَس سٕنٛدِ باپتھ پیغمبرن فرموو، یُس زہراہس دوست چھُ تھاوان، سُہ چھُ مےٚ تہِ دوست تھاوان۔ یُس زہراہس اذیت آزار واتنایہِ، تٔمۍ واتنوو مےٚ اذیت آزار۔ اگر کانٛہہ زہرا رنجنٲوٕن، تٔمۍ رنجنووُس بہٕ۔ تُہۍ کٔرِو وۄنۍ، ییٚمۍ بہٕ رنجنووُس، تٔمۍ رنجنوو خۄداے، سُہ درٛاو خۄدایَس سۭتۍ جنگ کرنہٕ۔ تُہۍ کٔرِو أتھی نظر، یہِ زہرایہِ مرضیہ، ییٚمۍ زہرا سٕنٛز صرف وٲنٛس یَتھ دُنیاہَس منٛز چھِ ظٲہِر تہٕ مشہوٗر، 18 ؤری تہٕ 3 رٮ۪تھ۔ 18 ؤری 3 رٮ۪تھ۔ مگر یِمن 18 ؤرین کوتاہ اکرام احترام اوسُس پنُن ٹوٹھ بابا جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ اوس جناب زہراہس مقام دِوان، عزت دِوان۔ پتہٕ یِہوٚے زہرایہِ مرضیہ ہاوان پننٮ۪ن دوستن سۭتۍ مایہِ۔ سلمان فارسی رضوان اللہ تعالیٰ چھُ اصحابِ جناب رسول خدا صلی اللہ علیہ وسلم۔ کٔژَن تام ؤرین، ٲخری کٔژَن تام ؤرین کٔر پیغمبر سٕنٛز خدمت، پیغمبر سٕنٛدِس محضرس منٛز بنیو صحابی پیغمبر۔ پتہٕ اوس یہِ صحابی گاہے گژھان جناب زہرا سُنٛد گرٕ۔ جناب زہرا سلام اللہ علیہا غربت ٲس سخت، مگر اَمے دۄہ شامنَس اوس کالہٕ ووتمُت بہشتُک کینٛہہ غذا۔ ترٛیٚیو دۄہن ٲس فاقے جناب زہرا، علی مرتضیٰ حسنین۔ خداوند کریمن سوٗز پتہٕ بہشتُک غذا جناب زہرا سٕنٛدِ باپتھ۔ پتہٕ دوٚپُن پیغمبرس، آو جبرائیل پیغمبرس، دوٚپنس، یا رسول اللہ، از حض گٔژھۍ زِ زہرا سُنٛد گرٕ، از حض وٲژٕے تِمن بہشتٕچ دٲر۔ ییٚلہِ پیغمبر تھوٚد ووٚتھ، امیر المومنین وُچھُن صفس منٛز۔ ییٚلہِ صحابی درٛاے، امیر المومنینس کٔرٕن فرمٲیش، ابو الحسن، مہمان گٔژھی نہ سا ژےٚ آز کینٛہہ، بہٕ اوسُس یژھان بہٕ بنہٕ تُہُنٛد مہمان۔ امیر المومنین سُنٛد سر بۄن کُن، نہ ووٚنُن اۭں، نہ ووٚنُن نہ۔ کیازِ؟ پَے چھِ گرس منٛز چھِنہٕ وَرٕ تھٔزر زینان۔ ییٚلہِ تُہۍ دٔپِو، امیر المومنین چھُ سارنٕے، مگر یہِ چھُ علی مرتضیٰ چھُنہٕ پننہِ باپتھ یہِ علم لدنی استعمال کران۔ جبرائیلن دِژ خبر پیغمبرس، یا رسول اللہ، ژٕ حظ گٔژھ۔ امیر المومنین فرموو، یا رسول اللہ، أنِو حظ تشریف۔ پیغمبر ژاے زہرا سُنٛد گرٕ، زہرا وُچھِکھ محراب عبادت۔ سجدٕ ترٛوومُت سر، سجدس پٮ۪ٹھ سرِ مبارک مناجات کران۔ تامَتھ وُچھ امیر المومنین عجیب دستارخوان بہشتُک۔ زہران تُل، بوٗزِن کتھ، أمۍ تُل سر تھوٚد۔ زہرا، یہِ کتہِ؟ دوٚپنس، یہِ ہسا ووت خۄداے سٕنٛدِ طرفہٕ ڈٲلۍ، تتھ کیٛاہ کرٕ؟ بابن ووٚن سا تشریف، مۄخصر ترٛووُکھ دستار، اتہِ کُرے کینٛہہ کھۄرن، کینٛہہ کھۄرن۔ دوٚپ، وَلہٕ وۄنۍ لگن صُبحس، مۄخصر کم کم ڈالہِ آسہٕ، یہِ ژھٕنس خۄداے نِش واپس سوٗزمُت۔ صُبحس ژاو حضرت سلمان فارسی رضوان اللہ تعالیٰ جناب زہرا سُنٛد۔ سلام کوٚرُن، جناب زہران کوٚر بحیثیت مہمان نوٲزی۔ یِم کینٛہہ کھۄر تٔلِتھ، دوٚپنس، چچہِ بابا، رَٹ سا کھےٚ سا کھۄرن۔ عرض کوٚرُن، فاطمہ، بہٕ ہسا چھُس روزدار۔ دوٚپنس، اَدٕ ٹھیٖک چھُ، ییٚلہِ روزدارٕے چھُ، یِم تھٲیزِ چندس منٛز، مگر شرط چھِ، ییٚمے سۭتۍ کٔرزِ افطار۔ اگر اتھ ٲنٛٹھ ٲسٕے کھۄرٕ منٛز، سۄ أنۍزِ صُبحس واپس۔ سۄ أنۍزِ صُبحس واپس۔ سلمانن تِم تھٲے یِم کھۄرٕ جورا چندس منٛز۔ شامس ییٚلہِ افطار کوٚرُن، اتھ ٲس نہٕ ٲنٛٹھا وٲنٛٹھا۔ بیٚیہِ تہِ کھۄرٕ۔ صبح پھوٚل، جناب زہرا سلام علیہ، جناب سلمان آو، بیٚیہِ دَپُن باب کوٚرُن۔ جناب فاطمہ ووٚن، کم چھُو؟ بہٕ ہسا چھُس سلمان۔ دوٚپنس، اَن سا چچہِ بابا تشریف۔ یہِ تشریف اوٚنُن، جناب زہرا کوٚر سوال اَمہِ رِوایتہِ منٛز۔ چچہِ بابا، آز کِتھ پٲٹھۍ صُبحٲے بیٚیہِ مُلاقات؟ دوٚپنس، زہرا راتھ دِژے تٔمۍ کھۄرٕ منٛز زٕ ترٛےٚ۔ دَپٮ۪س، اگر اَتھ ٲنٛٹھ ٲسی، تِم أنۍزِ۔ مگر زہرا، تَتھ نہ سا ٲس نہٕ ٲنٛٹھا وٲنٛٹھا کینٛہہ۔ مےٚ دوٚپ، ژٕ دَپَکھ، أمۍ کھیٚیہِ آنٛچہِ تہِ تہٕ، مگر تَتھ ٲس نہٕ ٲنٛٹھ کِہیٖنۍ۔ جناب زہرا فرموو، مےٚ وَنے ژےٚ اگر آسہِ۔ کیٛازِ مےٚ اوس پتہ تَتھ چھَنہٕ ٲنٛٹھ وٲنٛٹھ۔ زہرا، تیٚلہِ کیٛازِ ووٚن؟ دوٚپنس، یِتھ پٲٹھۍ تُہۍ چھِو یژھان أسۍ کرو اہلِ بیتن ہٕنٛز زیارت، أسۍ اہلِ بیت تہِ چھِ یژھان پننٮ۪ن مومنن تہٕ دوستن ہٕنٛز أسۍ تہِ آسو زیارت۔ صلوات۔ اللهم صل على محمد۔ تُہۍ کٔرِو خطا زِ بہٕ زہرا، یہِ کۭژاہ دوست تۄہہِ تھاوان؟ ییٚلہِ تُہۍ چھِو دوست تھاوان، أسۍ روزو أمۍ سٕنٛز زیارت کران۔ یہِ تہِ چھےٚ یژھان دوست تھاوان، بہٕ تہِ وٕچھکھ پنٕنۍ مومِن، بہٕ تہِ وٕچھکھ پنٕنۍ دوستدار، یِتھ پٲٹھۍ أسۍ چھِ دوست تھاوان۔ اَمہِ کھۄتہٕ ساس گنہٕ چھِ اہلِ بیت دوست تھاوان، أسۍ تہِ وٕچھوکھ پنٕنۍ مانن وٲلۍ، پنٕنۍ دوستدار۔ تِموٕے منٛز ٲس یہِ اکھ مومنہ، یۄس زن کنیز فاطمہ زہرا سلام اللہ علیہا۔ أمِس آسہِ حتماً جاے دِژمٕژ جناب فاطمہ زہرا۔ کیازِ؟ یہِ ٲس نا یِمن مارکن منٛز یِوان، مجالس بوزان، حسینیت کران۔ زہرا، اگر أسۍ نعوذ باللہ، أسۍ تھاوان زہرا ؤنِتھ، نہ، زہرا چھَنہٕ موج۔ یہِ چھےٚ موج۔ أمِس چھےٚ پتہ یِمن اولادن ہٕنٛز دگ کۭژاہ چھِ آسان، یہِ دگ کۭژاہ سخت چھِ آسان۔ پتہ تُہۍ چھِو بوزان۔ أمِس ماجہِ چھُ یوٗت محبت، کفنہِ گنٛڈ آو أمِس راتھ۔ یہِ چھُ اولاد سۭتۍ دگ آسان۔ أمِس ماجہِ یۄس اَسہِ نِش جُدا چھےٚ نا گٔمٕژ، کینٛژن بچن ہٕنٛز موج، أمِس تہِ چھِ اولادن ہٕنٛز دگ آسان۔ أمِس شوہرس چھُس مودبانہ گُزٲرِش کران، صبر پزِ کرُن، یہِ چھُ شریٖکِ حیات آسان۔ یہِ چھےٚ رازدار آسان شوہر سٕنٛز۔ شوہر چھُ زنانہِ ہُنٛد رازدار آسان۔ قرآن چھُ اتھ ونان، مرد چھُ زنانہِ ہُنٛد لباس، زنان چھِ مردٕ سُنٛد لباس۔ یِم چھِ اکھ لباس کیٛاہ چھِ کران؟ یِم چھِ اکھ أکۍ سٕنٛدٮ۪ن عیبن پردٕ۔ زنان چھِ مردٕ سٕنٛدٮ۪ن عیبن پردٕ کران، مرد چھُ زنانہِ ہٕنٛدٮ۪ن عیبن پردٕ کران۔ مگر میون جان فدا جناب فاطمہ زہرا سلام، یہِ کیُتھ سِر بوزیو ٲس امیر المومنینس۔ فرمووُن، بابس پتہٕ پیٚیہِ تیٖتۍ مُصیٖبت بیٚیہِ یِم ترٛٮ۪ن رٮ۪تن، اگر دۄہس پیٚیہِ، دۄہس گژھِ راتھ، دۄہس گژھِ راتھ۔ مگر یِم ٲس شیر کران مولا امیر المومنینس۔ امیر المومنینس یِم مُصیٖبت لٔگِتھ، سُہ اوس شیر کران کس سۭتۍ؟ جناب فاطمہ۔ توے چھِ تٲریٖخ ونان، بہٕ کرٕ أمِس عزیٖزس بٲیِس پننِس عرض، ژےٚ ٲسٕے یہِ ہمسر، یعنی یہِ ٲس چانہِ اکہِ زندگی ہُنٛد اکھ حصہٕ، یہِ اکھ حصہٕ گوٚو ژےٚ نِش جُدا۔ ژےٚ چھےٚ وۄنۍ صبر کرنٕچ ضروٗرت۔ یوٗت ژٕ صبر کرکھ، تیوٗت دی خداوند کریٖم اجر۔ کیازِ؟ یہِ چھُ شریٖکِ حیات، یہِ چھُ جُز اکھ اِنسان سٕنٛدِ بدنُک۔ یہِ چھُ زندگی ہُنٛد اکھ سلسلہٕ پکان۔ یِتھ پٲٹھۍ سایکلس چھِ زٕ ٹٲر آسان، گاڑِ چھِ ژور ٹٲر آسان، یِتھے پٲٹھۍ چھُ اکھ حصہٕ زندگی ہُنٛد۔ سِر بوج۔ مگر میون جان فدا امیر المومنین، ییٚلہِ زہران وفات کوٚر، حسنین آیہِ لاران، یِمو وُچھ زہران کوٚر وفات۔ یِم تورے واپس، تٲریٖخ لیکھان امیر المومنین اوس اَمہِ ساتہٕ پیغمبر سٕنٛدِ قبرِ پٮ۪ٹھ۔ یُتھُے حسنین آیہِ لاران، واہ واہ، ماجہِ ہا کوٚر وفات۔ امیر المومنین علی ابن ابی طالب، تٲریٖخ لیکھان، تھوٚد وۄتھیو بُتھِ کِنۍ پیوٚو پتھر۔ امیر المومنین پیوٚو بُتھِ کِنۍ پتھر، صدا دیُتُن، فاطمہ، وۄنۍ ہسا گوس مظلوم فاطمہ۔ یِم تہِ مےٚ دٲدۍ اوس، بابا، زبردست وَنہٕ یِم دٲدۍ، وۄنۍ کُس بوزِ مےٚ یِم دٲدۍ؟ یہِ کۄس زہرا؟ اللہ اکبر۔ یۄس شیرِ خۄداے سٕنٛز ہمسر ٲس۔ مگر امام حسین میون دوستو، امیر المومنین ییٚلہِ آو، اگر یہِ مومنہ 35 ؤرِش یا 40 ؤرِش آسہِ، مگر فاطمہ زہرا ٲس 18 ؤرِش جان۔ تُہۍ کٔرِو انداز، یہِ ٲس 18 ؤرِش۔ أمۍ کم کم مُصیٖبت وٕچھنہٕ، ییٚتٮ۪ن زہرا وَنہِ اگر دۄہس پٮ۪ٹھ مُصیٖبت، دۄہس گژھِ راتھ۔ رٲژ منٛز گژھِ تبدیٖل، مگر بہٕ کرٕ ہا أمِس عزیٖزس عرض، دپہس، وَلہٕ، ژےٚ چھی لۄکٕٹۍ بچہِ، مگر زہرا تہِ ٲسۍ لۄکٕٹۍ بچہِ۔ زہرا اوس امام حسن، امام حسین 6 ؤرۍ 7 ؤرۍ۔ زٕ کورِ آسس، 5 ؤرِش تہٕ 6 ؤرِش، زینب تہٕ اُمہِ کلثوم۔ مگر یِمو کر ییٚلہِ ماجہِ ہُنٛد جنازٕ وٕچھُکھ، امیر المومنین آو، وٕچھُن أمۍ زہرا چھِ وصیت کٔرمٕژ، یا ابوالحسن، مےٚ ہسا گژھِ راتھ کیُتھ دفن، میانہِ قبر نسا تھٲوزِ نہٕ نمودار۔ پانے ہسا دیٖزٮ۪م غسل، یِمن حسنینن ہسا ٲسۍزٮ۪م لول بران، زینبس ٲسۍزٮ۪م ماے تہٕ محبت کران۔ اللہ اکبر۔ یِژھ وصیت اکھ کٔر، ابوالحسن، مےٚ ہسا دیٖزِ پانے غسل، بہٕ کرو ییٚمِس عزیٖزس عرض۔ ژےٚ ما پیٚیہِ پانے زنانہِ غسل دیُن؟ ژےٚ ما دیُتُتھ پننِس ہمسرِ غسل؟ ژےٚ ما کٔرتن راتھ کیُتھ دفن؟ بلکہِ چٲنۍ یہِ زنانہِ ہٕنٛز قبر چھِ نمودار۔ 1400 ؤری گٔے، وُنہِ چھُنہٕ اَسہِ معلومٕے گژھان فاطمہ زہرا سٕنٛز قبر کَتہِ چھِ۔ چٲنۍ وَتہِ چھِ گژھان، مگر حسنینن میون جان فدا، یِتھ پٲٹھۍ آیہِ أمِس ماجہِ ہٕنٛدِس جنازس پٮ۪ٹھ۔ مگر امیر المومنین اسما دپان، اکہِ ساتہٕ چھُس بہٕ آبہٕ نٲرا نٲرا پِلناوان۔ امیر المومنینن ترٛوو نار پتھر، دیوارس دِژٕن تھر۔ وۄنۍ وۄنۍ چھِ واقعہٕ ژٹان، واقعہٕ ژٹان۔ مگر حض امیر المومنینس عرض، مولا، ژٕ کیازِ واقعہٕ ژٹان؟ دوٚپُن، ژےٚ نہ چھے نہٕ پتہ۔ بہٕ ہا چھُس وٕچھان فاطمہ صاحب پالو پھُٹرٲیِتھ۔ زہرا صاحب پالو پھُٹرٲیِتھ۔ اے، غسل اوسُس دِوان، تَمہِ تھۄکیرُک نِشانہ چھُ رویہِ مُبارک۔ تَوَے حض زار زار وَنان۔ پَتہٕ دوٚپُن پیغمبرَس، رسول اللہ، ژےٚ حض تھٲیوتھ مےٚ نِش امانت۔ مگر اتھ امانتس حض کوٚر یہِ اُمتس خیانت۔ مگر امام حسین دوستو، اور وٕچھِو نا، ییٚمہِ ساتہٕ یہِ موج آسہِ گُزریمٕژ، تۄہہِ آسہِ أمۍ سٕنٛدٮ۪ن بچن ووٚنمُت، وَلہ وٕچھِو، اللہ اکبر، اگر یہِ لۄکُٹ بچہِ آسہِ ہا، حتیٰ روایتن منٛز آمُت جبرائیل علیہ السلام کوٚر پیغمبرن فرمٲیش، کُنہِ جایہِ چھا ملٲیِک وَدان؟ یا رسول اللہ، ترٛٮ۪ن جایَن چھِ ملٲیِک وَدان۔ دوٚپنَس، کَتھ کَتھ جایہِ؟ دوٚپنَس، ییٚلہِ جوان پوٚترا چھُ مٲلِس برٛونٛہہ نیران۔ یہِ مول چھُ آسان تھلہِ تھلہِ وٕچھان، یہِ وارِ قبرِ پتہٕ چھُ مٲلۍ سٕے پٮ۪وان یہِ قبرِ وارِ۔ اَمہِ ساتہٕ چھِ ملٲیِک وَدان، خۄدایا، کۭژاہ اُمید ٲس أمِس مٲلِس۔ یہِ ییٚلہِ مُسافِری منٛز کانٛہہ جوان پوٚترا چھُ مَران، طٲلبِ علما مَران، عٲلما مَران، ڈاکٹرا مَران، لُکن آسان اُمید، یہِ یی اورٕ، یہِ کَرِ یَتھ قومَس مدد، یہِ یی۔ پَتہٕ ییٚلہِ أسۍ مُسافِری منٛز مَران، اَمہِ ساتہٕ چھِ ملٲیِک وَدان۔ یہِ ییٚلہِ لۄکٕٹۍ بَچہِ چھِ آسان، پَتہٕ چھِ لۄکُٹ بَچہِ کَران، "موجے، موجے۔" یُتھُے یہِ صُبحٲے کَران، "موجے"، اَتہِ پَتہٕ چھُ بوے آسان۔ أمِس آسان عادت یہِ کَران، "موجے، موجے"، واتان، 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 یہِ بوے قۄربان کیٛاہ اوس یہِ؟ مگر یُتھُے یہِ صُبحٲے وۄتھان، یہِ کَران، "موجے، موجے، نِم چاے"، مگر اَتہِ پٮ۪وان أمِس یاد، سۄے مۄلیو۔ پیغمبر عرض کران جبرائیل، اَمہِ ساتہٕ چھُ ملٲیِک بَڑِ بَڑِ وۄتھان، خۄدایا، کَمہِ لولہٕ کَریو اَمہِ کورِ، اَمہِ لٔڑکَن موجے، مگر اَتہِ گوٚو نہٕ واپس سوالَس جواب۔ مگر یِم بَچہِ ما کَرَن پَگاہ موجے، یِم آسَن ژھانٛڈان ماجہِ۔ کَمہِ اُمید سان آسہِ کٔرِتھ یہِ موج یِوان شانَس پٮ۪ٹھ، وۄنۍ گوٚو یَتھ زَن تُلوَن تہٕ چاے چیٚیہِ اَسہِ سۭتۍ، بدلَس چیٚیہِ نہٕ۔ اَے لۄکٕٹۍ پٮ۪ٹھ وٕچھَکھ نہٕ موجی، موجی چھَنہٕ، موج چھَنہٕ دُنیا۔ خۄدا دیٖنو صبر، حضرت زہرا وَلہٕ بہٕ نِمَتھ زہرا نِش، وَلہٕ بہٕ نِمَتھ۔ جناب زہرا پسند امیر المومنین قرآن آو۔ زینب کلثوم پتہٕ کوٚرُن یِمنٕے دۄن کورٮ۪ن آلو۔ اے علماء، یِم چھِ یہِ کُن۔ دَپان، یِم زٕ کورِ آیہِ لاران، اَمہِ پتہٕ کوٚرُن حسن تہٕ حسین۔ دَپان، امام حسن وٕچھ، دَپان، کٔڑۍ کیٛاہ کَتھا، مگر حسین چھُ دوٗرے وٕچھان۔ بابا، ژےٚ چھے نا ماجہِ کُن وٕچھُن؟ بابا، ژےٚ چھے نا مےٚ موج آلو کَران؟ أمۍ سُنٛد وَنُن زہرا کٔرِتھ ماجہِ نا ماے محبت آسان۔ دَپان، کمرس آیہِ کَنٛڈ مُژراونہٕ، دۄشوے نیرِ کَتٮ۪ن نٮ۪بر۔ حسنین آے لاران، جناب زہرا رٔٹۍ دۄشوے پوٚتُر نالہٕ مٔنٛزۍ، آسمٲنی گٔے صدا۔ یا ابا الحسن، جلدی کَرُکھ حسنین جدا، آسمان کیو ملکو تُل وَننَس۔ کَمہِ لولہٕ آسَن حضرت علی مرتضیٰ دوس یِم کٔرمٕتۍ جمع۔ یِتھ پٲٹھۍ آسَن لولہٕ سان جدا کٔرمٕتۍ، مگر بہٕ کَرٕ ہا شیرِ خۄدایَس عرض۔ مولا، وَلہٕ اقرا کربلا، وَلہٕ اقرا کربلا۔ حسینس اوس نا یاد، ییٚلہِ ماجہِ کوٚرُکھ آلو، ماجہِ مُژرایہِ دۄشوے بازو۔ مگر امام حسینس تہِ ٲسٕے لۄکٕٹ کورِ ہنا، لۄکٕٹ کورِ ہنا، یۄس مٲلِس سٮ۪ٹھاہ پیار ٲس کران۔ ییٚلہِ 11ہمہِ ماہِ محرم سٲری وٲتۍ کربلا مٔنٛزۍ۔ تمامو بیوو ترٛوو موٗڈِ پٮ۪ٹھ پان بدل، یہِ کوٗر ژھانڈان مٲلِس، بہٕ گژھٕ ہا بابس نِش۔ میون بابہٕ کتہِ چھُ؟ دپان، تُہۍ چھِو تہِ آلو کران، اَسہِ چھُنہٕ آلوٕے گژھان۔ کھووُر تہِ آلو کران، سارے بیوٕ گٔے نا پننٮ۪ن پننٮ۪ن شہیٖدن پٮ۪ٹھ، مگر یہِ کوٗر پننِس مٲلِس ژھانڈان۔ دپان، تامَتھ اوس أکِس پھٮ۪کرس منٛز، بابا، اے بابا، اے بابا، کوٗر سکیٖنہ، بابا۔ دپان، کیٛاہ گوٚو حال؟ بیٚیہِ پٲٹھۍ کیٛاہ قدم برٛونٛہہ پکان؟ حسینس چھےٚ نا پتہ یہِ اللہ دود کوتاہ سخت چھُ آسان۔ اے ییٚلہِ ماجہِ مےٚ آلو کوٚر، تَمہِ ساتہٕ تَلیومُت سٲری کمرس کانٛہہ دۄشوے دستہِ مُبارک کٔڑِتھ۔ یہِ کوٗر تہِ کران، بابا، اے بابا، بہٕ گژھے ٹٲٹھ کوٗر، کتہِ چھا پیومُت؟ دپان، کڑیو تہٕ کتریو منٛز گٔے دستہِ مُبارک کھُلہٕ۔ صدا گوٚو، سُکینہ، الیہ، الیہ۔ وَلہٕ رُقیہ بابہٕ قۄربان۔ وَلہٕ تۄہہِ ہا چھُ چون بابہٕ۔ جناب رُقیہ ییٚلہِ وٕچھِو لۄکٕٹۍ لۄکٕٹۍ دستہِ مُبارک گژھان، مگر یِمن چھُ کُنی۔ یِم کُنۍ آمٕتۍ ژَٹنہٕ۔ دۄشوے بازو گٔے اِستادٕ۔ یہِ کوٗر گٔے دَوان دَوان، کینٛہہ قطرٕ تہِ تان تُلِتھ تھوٚد۔ أمِس بابہٕ سٕنٛدِس وٕچھُن سرس بدنس لوٗٹھ گوٚمُت۔ سر آمُت ژَٹنہٕ۔ دستہِ مُبارک آمٕتۍ ژَٹنہٕ۔ دَپان، اَتھ ژٔٹمٕتِس حلقس پٮ۪ٹھ ترٛووُن رویہِ مُبارک۔ اے بابا، اے بہٕ چھَسے نا چٲنۍ ٹٲٹھ کوٗر بابا۔ اے مےٚ سۭتۍ کَرَکھ نا کَتھٕ بابا۔ اے میون سیاہ پَلان میٛانہِ بابا، میٛانہِ بابا۔ صلی اللہ علیہ وسلم۔